السلام علیکم ورحمۃ اللہ۔ اُمید چھِ تُہۍ ٲسِو سٲری ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ۔ أسۍ تہِ چھِ الحمدللہ بالکل ٹھیٖک۔ آز کَرو أسۍ تۄہہِ سۭتۍ شِیَر ہاکھ تہٕ ماز۔ اُمید چھِ تۄہہِ یِیو آزُک ویٖڈیو بالکل پَسنٛد۔ سَبٕز سَبٕز ہاکھ چھُ سارنِیَن خۄش کَران۔ چلو کَرو أسۍ تیٚلہِ ویٖڈیو سٹارٹ۔ یَپٲرۍ کِنۍ لوٚگ مےٚ تیٖل، تیٖل گوٚو گرم۔ یَپٲرۍ کِنۍ نیوٗ اَسہِ ماز، ماز تھوٚو اَسہِ اَصٕل پٲٹھۍ چھٔلِتھ۔ ماز کوٚر اَسہِ اَصٕل پٲٹھۍ فرٛاے۔ أسۍ ترٛاوان اَتھ مرژٕوانٛگَن چمچہٕ اَکھ۔ أسۍ ترٛاوو اَتھ وۄنۍ آبہٕ لیٖٹر اَکھ۔ أسۍ ترٛاوو دالچیٖن کلمہٕ زٕ، سبٕز ٲلہٕ زٕ، بٕڈ ٲلہٕ اَکھ، رۄنٛگ زٕ ترٛےٚ، لیٚدرِ چمچہٕ اَکھ، گرم مصالہٕ چمچہٕ اَکھ۔ بیٚیہِ ترٛاووس نُن چمچہٕ زٕ۔ یَپٲرۍ کِنۍ نیوٗ اَسہِ ہاکھ۔ ہاکھ چھُ اَسہِ تھوٚومُت اَصٕل پٲٹھۍ ژٲرِتھ، چھٔلِتھ اَصٕل پٲٹھۍ۔ أسۍ ترٛاوو وۄنۍ یہِ یَتھ منٛز بسم اللہ کٔرِتھ۔ رُہن پھَلٮ۪ن دۄن ژۄن تھوٚو اَسہِ نیُک نیُک کٔرِتھ، یِم تہِ ترٛاووس بسم اللہ کٔرِتھ۔ ہوٚکھۍ مرژٕوانٛگَن زٕ، یِم تہِ ترٛاووس بسم اللہ۔ أسۍ کَرو وۄنۍ اَتھ لِڈ پٮ۪ٹھ بنٛد، دِموس زٕ ٹُو ترٛےٚ سِٹیٖم۔ ترٛےٚ سِٹیٖم لٔگِتھ کوٚر اَسہِ اَتھ لِڈ اوپُن۔ تُہۍ ہیٚکِو وٕچھِتھ، سون ہاکھ تہٕ ماز چھُ گوٚمُت بالکل تیار۔ فرٛٮ۪نٛڈٕس، اگر تۄہہِ سون آزُک ویٖڈیو ہاکھ تہٕ ماز آسِوٕ پَسنٛد آمُت، ویٖڈیو کٔرۍزیو لایِک، شِیَر، سٲنۍ چَنَل تہِ کٔرۍزیو سَبسکرٛایب۔ کومٮ۪نٛٹ سٮ۪کشَنَس منٛز دیٖزیو پَنُن فیٖڈبیک۔ اِنشاء اللہ مِلو أسۍ وۄنۍ نٮ۪کٕسٹ ویٖڈیوَس منٛز بیٚیہِ أکِس ریسِپی منٛز۔ تب تک کے لیے اللہ حافظ۔